ییٚلہِ بہٕ کھڑا کرتھ، ییٚتہِ نہٕ کانٛہہ کٲنٛسہِ یی بکار، ییٚتہِ نہٕ کانٛہہ یی بکار۔ ژےٚ دیٖنے وقتٕکۍ مولوی برٛم، دپنے قبرِ اندر آو فلٲنۍ صٲبُن دوٚب، تٔمِس آیہِ نکیر منکر سوال کرنہِ۔ ییٚلہِ تٔمِس پرٛژھُکھ، "من ربک؟" تٔمۍ دوٚپ، "ہا ہا، مےٚ چھو نہٕ پتہٕے، البتہٕ بہٕ چھُس فلٲنۍ سُنٛد دوٚب۔" ژےٚ وَننے أسۍ رَٹو تَتہِ فلٲنۍ سُنٛد دامان۔ ژےٚ وَننے تَتہِ بہٕ چھُس فلٲنۍ سٕنٛدِس زیرِ سایَس تَل۔ یہِ چھُے برٛم۔ رۄب چھُے دَپان، "یوم ینظر المرء ما قدمت یداہ۔" ییٚلہِ بہٕ سُہ دۄہ کھڑا کرے، ییٚلہِ اولین و آخرین گژھن میانہِ دربار کھڑا، امہِ پتہٕ ہاوے تہِ سورُے، یۄس ژےٚ پننیو اتھو آسٮ۪تھ کمٲے کٔرمٕژ۔ یہِ تراوے برونٛٹھ کُن، اقرأ کتابک، ول پر پنٕنۍ کتاب، ول پر۔ کیٛاہ چھُتھ کمومُت؟ 40 ؤری گٔیی زندگی گُزار، 50 ؤری گٔیی زندگی گُزار۔ مسلمانا، وُنہِ تہِ چھُکھ غٲفِل پروردگار سٕنٛدِس معرفتس نِش۔ ژٕ نا گوٚژھُکھ آز آسُن نیو ایئر مناونہِ پہلگامس۔ کٲشُر جوان چھُ کھسان گُلمرگ، سۄنہٕ مرگ، پہلگام۔ افسوس۔ ہے، ژےٚ کۄسہٕ تعلیٖم ٲسٕے دِژمٕژ رسول اکرمن صلی اللہ علیہ وسلم؟ تہٕ ژٕ کیٛاہ چھُکھ کران؟ پتہٕ چھُکھ دپان، میٲنۍ حالت گٔژھ ٹھیٖک گژھٕنۍ۔ کتہِ گژھِ؟ کتہِ گژھِ؟ ونٛدٕ چھُ آز، کٔژِم چِلے کلان چھُ؟ لگ بگ چھُ 20ہِم چِلے کلان۔ زیٖنت چھِ ونٛدٕچ اگر شیٖن آسہِ، مگر پیوٚونٕے نہٕ۔ کیٛازِ؟ بما کسبت ایدی الناس۔ یہِ چھُ تۄہہِ پننٮ۪ن اتھن ہٕنٛز کمٲے۔ یہِ چھُو تُہۍ کران اللہ تعالیٰ سٕنٛدِس دربارس اندر بغاوت تہٕ سرکشی ہُنٛد کردار پیش۔ پہلگامس اندر نیو ایئر مناون والہِ فتنُک دروازٕ چھُ کھولان۔ یہِ چھُ تۄہہِ ماحول تیار کران کٔشیٖرِ اندر، ییٚتہِ پگاہ کورِ تہٕ لڑکہٕ آسن وُریٲنی ہٕنٛدِس حالتس اندر، ییٚتہِ شراب آسہِ پگاہ عام۔ یتھ پیرٕ وارِ کُس نار دیُتُو؟ رۄب چھُے دپان، یوم ینظر المرء ما قدمت یداہ۔ ہے، مےٚ نِش چھِ واپس یُن۔ وَلہ، بہٕ ہا ترٛاوَے چٲنۍ کِتاب پتہٕ برونٛٹھ کُن۔ ییٚلہِ کِتاب ترٛاوَے برونٛٹھ کُن، ویقول الکافر یا لیتنی کنت ترابا۔ پتہ کرکھ حسرت۔ پتہٕ دپکھ، وۄنۍ گوٚژھُس بہٕ میٚژِ سۭتۍ میٚژُے آسہٕ ہا گوٚمُت۔ تمنا کرکھ موتُک۔ ہے، تس شوٹھس ییٖتن وۄنۍ موتھٕے، تی اوسُم بہتر، آز گژھٕ ہا نہٕ ییٚتٮ۪ن کھڑا۔ عظيما. ألا فإن خير الحديث كتاب الله، وخير الهدي هدي محمد صلى الله عليه وسلم، وشر الأمور محدثاتها، وكل محدثة بدعة، وكل بدعة ضلالة، وكل ضلالة في النار. يقول الله تعالى وتبارك في القرآن المجيد والفرقان الحميد، بعد أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. بل تؤثرون الحياة الدنيا والآخرة خير وأبقى. وقال الله تعالى في مقام آخر: اقترب للناس حسابهم وهم في غفلة معرضون. وقال النبي صلى الله عليه وسلم: كن في الدنيا كأنك غريب أو عابر السبيل. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم عظيم ربيع قلوبنا ونور أبصارنا وشفاء صدورنا وجلاء أحزاننا وذهاب همومنا وغمومنا. اللهم اشفنا واشف أمراض المسلمين. اللهم اشفنا واشف أمراض الغائبين. اللهم اشفنا واشف أمراض الحاضرين. اللهم إني أعوذ بك من العلم لا ينفع، ومن قلب لا يخشع، ومن نفس لا تشبع، ومن دعوة لا يستجاب لها. اللهم حاسبنا حسابا يسيرا. اللهم حاسبنا حسابا يسيرا. اللهم لا تسلط علينا من لا يرحمنا. اللهم لا سهل إلا ما جعلته سهلا، وأنت تجعل الحزن إذا شئت سهلا. اللهم احفظني بالإسلام قائما، واحفظني بالإسلام قاعدا، واحفظني بالإسلام راقدا، ولا تشمت بي عدوا ولا حاسدا. اللهم أحسن عاقبتنا في أمور كلها، وأجرنا من خزي الدنيا وعذاب الآخرة. اللهم إني أسألك علما نافعا وعملا متقبلا ورزقا طيبا. اللهم اكفنا بحلالك عن حرامك وأغننا بفضلك عمن سواك. اللهم منزل الكتاب ومجري السحاب وهازم الأحزاب، اهزمهم وانصرنا عليهم. ربنا لا تزغ قلوبنا بعد إذ هديتنا وهب لنا من لدنك رحمة إنك أنت الوهاب. رب ارحمهما كما ربياني صغيرا. رب ارحمهما كما ربياني صغيرا. ربنا لا تؤاخذنا إن نسينا أو أخطأنا. ربنا ولا تحمل علينا إصرا كما حملته على الذين من قبلنا. ربنا ولا تحملنا ما لا طاقة لنا به، واعف عنا واغفر لنا وارحمنا، أنت مولانا فانصرنا على القوم الكافرين. آمين يا رب العالمين. درٛاے سٲری پانس پانس منٛز مٲدانس ترٛٲیِتھ گٔیم۔ درٛاے سٲری پانس پانس منٛز مٲدانس ترٲیِتھ گٔیم۔ حساب دیُن چھُم آنس آنس منٛز مٲدانس ترٲیِتھ گٔیم۔ آوُم یقیٖن ییٚلہِ جاے میلیم، ڈاے گز زمیٖن منٛز قبرستانس۔ آوُم یقیٖن ییٚلہِ جاے میلیم، ڈاے گز زمیٖن منٛز قبرستانس۔ ییٚتہِ ہا روزُن صُبحس تامس منٛز مٲدانس ترٲیِتھ گٔیم۔ ییٚتہِ ہا روزُن صُبحس تامس منٛز مٲدانس ترٲیِتھ گٔیم۔ نکیر و منکر سٕنٛدِس جوابس زانٛہہ مو پیوٚمُت اوسُس پایس۔ نکیر و منکر سٕنٛدِس جوابس زانٛہہ مو پیوٚمُت اوسُس پایس۔ پیترُن چھُم وۄنۍ پننِس پانس منٛز مٲدانس ترٲیِتھ گٔیم۔ پیترُن چھُم وۄنۍ پننِس پانس منٛز مٲدانس ترٲیِتھ گٔیم۔ اپزاوٕنۍ وۄنۍ لوٗکو ڈولُس، ییٚتہِ نو چھُم کانٛہہ نظرِ گژھان۔ اپزاوٕنۍ وۄنۍ لوٗکو ڈولُس، ییٚتہِ نو چھُم کانٛہہ نظرِ گژھان۔ تی چھُم سۭتی یِوُم پانس منٛز مٲدانس ترٲیِتھ گٔیم۔ تی چھُم سۭتی یِوُم پانس منٛز مٲدانس ترٲیِتھ گٔیم۔ یور یِنہٕ برونٛٹھ کٔرزِ تیٲری، ییٚتہِ مالہِ چھُے نہٕ کانٛہہ تہِ یار۔ یور یِنہٕ برونٛٹھ کٔرزِ تیٲری، ییٚتہِ مالہِ چھُے نہٕ کانٛہہ تہِ یار۔ اشتیاق یِہوٚے فِکرا ہیٚزِ پانس منٛز مٲدانس ترٲیِتھ گژھن۔ حساب دیُن چھُم آنس آنس منٛز مٲدانس ترٛٲوِتھ گژھن۔ تمام قٕسمٕکۍ حمد و ثنا، شُکر و سپاس، بُزرگی تہٕ برتری خالقِ کائنات، مالکِ ارض و سما، ذات و صفاتس اندر وحدہ لا شریک تہٕ لا وزیر، موت و حیاتُک مالک، اولین و آخرینن ہُنٛد معبودِ برحق، ذاتِ پاکِ حضرت اللہ جل شانہ جل ذکرہ۔ بے بہا درود و سلام، درود و عظمت، درود و برکات، ہادی برحق، سرور کونین، شافع محشر، ساقی کوثر، احمد مجتبیٰ، امام الاعظم، محمد رسول اللہ صلی اللہ علیہ وسلم۔ اللہ تعالیٰ سٕنٛدِ حمد ثنا، درود و سلام پتہٕ اللہ تعالیٰ ہن چھِ بنی نوع انسان بحیثیت اشرف المخلوقات کِس صورتس اندر پٲدٕ کوٚرمُت۔ باقین مختلف مخلوقاتن پٮ۪ٹھ چھِ انسانس اکھ خصوصی فضیلیت آمٕژ عطا کرنہٕ۔ یِم باقی مخلوقات، یِم چھِ اللہ تعالیٰ ہن تابع کٔرمٕتۍ انسانس، تاکہ انسان گوٚژھ یِمو نِش فٲیدٕ حٲصِل ہٮ۪کُن کٔرِتھ اور امہِ پتہٕ اتھ سۭتۍ سۭتۍ اللہ تعالیٰ سٕنٛدٮ۪ن احکاماتن بجا انن انن گوٚژھ یہِ دُنیا اندر اتھ حالتس اندر رخصت گژھُن زِ ییٚمہِ دُنیا پتہٕ، ییٚمہِ زندگی ہُنٛد اللہ تعالیٰ ہن چھُ قرآن مجیدس اندر ذکر کوٚرمُت، یہِ گوٚژھ تتھ زندگی اندر کامیاب تہٕ کامران سپدُن۔ یی چھُ اصل مقصد زندگی ہُنٛد، یۄس یہِ اللہ تعالیٰ ہن چھِ أکِس انسانس عطا کٔرمٕژ۔ اتھ مدتس اندر گوٚژھ یہِ سُہ مقصود، سُہ مقصد تہٕ سُہ منزل حٲصِل کرُن، یہِ أمِس نِش مطلوب چھُ تھوٚمُت ذاتِ پاکِ حضرت اللہ جل شانہ جل ذکرہ۔ امہِ چیٖزٕ نِش چھُنہٕ کٕہٕنۍ تہِ ہٮ۪کان انکار کٔرِتھ۔ اگر چھُ سُہ غٲر مسلم تہِ آسہِ تہٕ مسلمانن ہٕنٛز چھَنہٕ کتھٕے۔ اتھ پٮ۪ٹھ چھُ اَسہِ ایمان کامل زِ اکھ نتہٕ اکھ وقت چھُ دُنیاہس اندر پرٛٮ۪تھ کٲنٛسہِ انسان سٕنٛدِ زندگی اندر یِنہٕ وول، ییٚلہِ أمِس یہِ دُنیا چھُ ترٛاوُن، ییٚلہِ أمِس برزخی عالمس کُن چھُ سفر کرُن۔ مگر یُس گُزروُن لمحہٕ چھُ، یِم گُزروٕنۍ ژیچھِ، یِم چھِ أکِس انسانس یہِ احساس دِوان، ہے زمینس پٮ۪ٹھ پکن والے رۄب سٕنٛدِ بندا، چون اکھ اکھ لمحہٕ گُزرن چھُ مطلب ژٕ چھُکھ موتس قریب گژھان۔ بظٲہِر چھُے ژےٚ باسان ژٕ گوٚوُکھ بوٚڑ، ژٕ اوسُکھ راتھ تام بچہِ، بچپنس اندر اوسُکھ، وۄنۍ ووتُکھ نوجوٲنی اندر، امہِ پتہٕ تھایکھ جوٲنی ہٕنٛدِس دہلیزس پٮ۪ٹھ قدم۔ جسمٲنی طور گوٚوُکھ ژٕ بوٚڑ، مگر ییٚلہِ شریعتس پرٛژھو، یُس ؤری پتھ کُن گوٚو، تتہِ چھُ اَسہِ یِوان لبنہٕ زِ عمرِ ہٕنٛدِ لحاظہٕ گٹے أمِس وٲنٛس۔ اکھ اکھ لمحہٕ چھُ پتھ کُن گژھان، اکھ اکھ لمحہٕ چھُ یہِ پننِس منزلس، ٲخری منزلس کُن واتان۔ اور یتھ دُنیاہس اندر أسۍ وٕنکیٚس، ییٚمہِ دُنیہٕچ أسۍ زندگی وٕنکیٚس بسر کران، اکثر چھِ وٕنکیٚس انسانن ہٕنٛز یہِ یِوان لبنہٕ زِ یہِ چھِ تمہِ حقیقت نِش غٲفِل، یِم چھِ تتھ زندگی نِش غٲفِل، یۄس زندگی یِمن مرنہٕ پتہٕ یا برزخی عالمہٕ پتہٕ یِمن عطا یی کرنہٕ۔ واریاہ زیادٕ افسوسُک مقام چھُ گژھان تمہِ ساتہٕ انسانس، ییٚلہِ مساجدن اندر آسہِ اذان گژھان، اگر مسلمان آسہِ نہٕ بازرس اندر ٹس سے مس گژھان، گوٚو عملی طور چھُ انسان یہِ ثٲبت دِوان کٔرِتھ، أمِس چھُنہٕ ٲخروی زندگی پٮ۪ٹھ ایمان مکمل کینٛہہ۔ یُس زن میون موضوع چھُ آز فکرِ آخرت۔ کیازِ یہِ زندگی چھِ بہرحال ختم گژھن واجِنۍ۔ قرآن سنتن چھِ بے تحاشا جاین انسانس یہِ وصیت تہٕ نصیحت کٔرمٕژ، ہیو یہِ نا پگاہ پشتایکھ تتھ دۄہس پٮ۪ٹھ، تتہِ گژھی نہٕ پشتاو تہٕ حسرت بغٲر کِہیٖنۍ حٲصِل۔ یہِ کرُن چھُے تہِ کر ییٚتھۍ زندگی اندر۔ اوے ٲسۍ پننٮ۪ن صحابۃ الکبار رضوان اللہ تعالی علیہم اجمعینن پانے کران نصیحت تہٕ وصیت، تربیت کران محمد رسول اللہ صلی اللہ علیہ وسلم۔ مسلم کہِ حوالہٕ چھُ آمُت، راوی چھُ جابر بن عبداللہ رضی اللہ تعالی عنہ۔ دپان دۄہ بنیو، اکہِ دۄہ اوٚن اکہِ بلند مقام کِنۍ تشریف مدینس اندر محمد رسول اللہ صلی اللہ علیہ وسلم۔ اکہِ عالیہ مقام کِنۍ آے مدینہ شہرس اندر، نِیَکھ پنٕنۍ قدمِ مبارک۔ مدینس اندر پکان پکان أکِس جایہِ پیٚیہِ نظر، اتہِ اوس اکھ ژھاوُل پوٗتا موٗدمُت، یِہوے اوس سڑکہِ ہٕنٛدِس کنارس پٮ۪ٹھ۔ غور کٔرۍزیو، اگر نہٕ مےٚ تگہِ ونُن، کیازِ بہٕ چھُس نہٕ عالم تہٕ نہ چھُس بہٕ کانٛہہ خطیب، ذمہٕ دٲری طور چھُس بہٕ ییٚتٮ۪ن کھڑا گژھان۔ جابر بن عبداللہ رضی اللہ تعالیٰ عنہ چھُ بیان کران، دپان سڑکہِ ہٕنٛدِس کنارس پٮ۪ٹھ پیٚیہِ نظر محمد رسول اللہ صلی اللہ علیہ وسلم۔ ژھاوُل بچہ اکھ وُچھُکھ موٗدمُت، أمۍ سٕے نِیَکھ نزدیٖک پنٕنۍ قدمِ مبارک۔ جابر رضی اللہ تعالیٰ عنہ چھُ بیان کران، پنٕنۍ قدمِ مبارک نی ژھاوٕلۍ بچس کُن نزدیٖک، اما پنٕنۍ دستِ مبارکو سۭتۍ کٔر دۄن کنن تھپھ رسول اکرم صلی اللہ علیہ وسلم أمِس ژھاوٕلۍ بچس۔ امہِ پتہٕ گٔے صحابن کُن مخاطب، أيكم يحب أن هذا له بدرهم؟ صحابہٕ ٲسۍ سۭتۍ۔ اے میانیو صحابو، تۄہہِ منٛز چھا کانٛہہ یُس ییٚمِس ژھاوٕلۍ بچس 1 درہمس ہیٚیہِ مٔلۍ؟ 1 درہمس۔ ییٚلہِ صحابو وُچھ امام، یِم چھِ بزور بوزان محمد رسول اللہ، صحابہٕ لٔگۍ وننہِ، صحابہٕ لٔگۍ وننہِ، ما نحب أنه لنا وما نصنع به۔ نہ حض، أسۍ کیٛاہ کرو أمِس ژھاوٕلۍ پوٗتِس، یُس زن مردٕ حالتس اندر چھُ، یا رسول اللہ؟ أسۍ کیٛاہ حض کروس؟ یہِ چھُ مردٕ۔ وما نصنع به، یہِ نہ حض چھُ سانہِ کُنہِ کامہِ خٲطرٕ کار بکار یِنہٕ وول۔ ییٚلہِ یہِ جواب بوٗز محمد رسول اللہ صلی اللہ علیہ وسلم، ییٚلہِ یہِ جواب بوٗزُکھ صحابن، واپس لٔگِکھ وننہِ، أتحبون أنه لكم؟ ؤلِو سا، اگر نَے تۄہہِ 1 درہمس یہِ ژھاوُل پوٗت مٔلۍ ہیٚیُن، ول تیٚلہِ چھُو کران محمد رسول اللہ صلی اللہ علیہ وسلم تۄہہِ آفر۔ ؤلِو، تۄہہِ منٛز کانٛہہ کریا پسند یُس أمِس ژھاوٕلۍ پوٗتِس مُفتٕے نی؟ ما چھُو 1 درہم دِوان؟ ما گٔیوٕ تیار 1 درہم دِنہِ؟ ؤلِو، نیٖہُن مُفتٕے۔ مُفت دیٖوٕ محمد رسول اللہ صلی اللہ علیہ وسلم۔ صحابہ ییٚلہِ یہِ بوٗز، یِم گٔے وننہِ، قالوا والله لو كان حيا عيبا فيه۔ ییٚلہِ یِمو بوٗز مُفت چھُ دِوان محمد رسول اللہ، یِم لٔگۍ تَمہِ پتہٕ تہِ وننہِ، یا رسول اللہ صلی اللہ علیہ وسلم، اگر حض تُہۍ مُفت تہِ دِیِو، مگر أسۍ نِموے نہٕ تَمہِ پتہٕ تہِ یہِ ژھاوُل۔ کیٛاہ سا زِ میانیو یارو؟ دوٚپُکھ، یہِ حض چھُ مُردٕ، بیٚیہِ چھُ أمِس اندر عٲب اکھ، أمِس چھِ کَن ژھوٚٹۍ۔ وۄنۍ اگر یہِ زِندٕ تہِ آسہِ ہا، تیٚلہِ تہِ نِمہون نہٕ أسۍ کینٛہہ۔ اگر زِندٕ تہِ آسہِ، کیٛازِ أمِس ژھاوٕلۍ پوٗتِس اوس اکھ عٲب، أمِس ٲسۍ کَن ژھوٚٹۍ۔ یی کوٚر صحابۃ الکبار رضوان اللہ تعالیٰ علیہم اجمعینو بیان۔ نہ حض، أمِس ٲسۍ کَن ژھوٚٹۍ۔ اگر وۄنۍ یہِ زِندٕ تہِ آسہِ ہا، تیٚلہِ تہِ لگہِ ہی نہٕ اَسہِ کینٛہہ۔ وۄنۍ ییٚلہِ یہِ مُردٕ کِس حالتس منٛز، تُہۍ چھِو اَسہِ دَپان، ہے، ؤلِو نیٖہِو، اَسہِ کَتھ لگہِ؟ ییٚلہِ یہِ جواب کوٚر سماعت محمد رسول اللہ صلی اللہ علیہ وسلم، یورٕ لٔگِکھ وننہِ، فوالله للدنيا أهون على الله من هذا عليكم۔ اصل ٲس کتھ تارٕنۍ فکر۔ اصل ٲس کتھ تارٕنۍ فکر۔ یورٕ ووٚنکھ، فوالله للدنيا أهون على الله من هذا عليكم۔ اے میانیو صحابو، تیٚلہِ بوٗزِو، مےٚ چھُ اللہ تعالیٰ سُنٛد قسم، مےٚ چھُ تٔمِس ذاتِ مُبارکہٕ سُنٛد قسم، یِتھ کٔنۍ تۄہہِ یہِ ژھاوُل پوٗت تُہنٛدٮ۪ن نظرن اندر حقیٖر تہٕ بے وزن، امہِ کھۄتہٕ زیادٕ وزن، امہِ کھۄتہٕ بے حقیٖر، امہِ کھۄتہٕ بے وزن چھُ یہِ دُنیا اللہ تعالیٰ۔ ییٚمِس ژھاوٕلۍ پوٗتِس چھِ کینٛہہ وزن، مگر یتھ دُنیاہس چھُنہٕ اللہ تعالیٰ ہس نِش کٕہٕنۍ تہِ وزن۔ یتھ دُنیاہس پتہٕ وٕنکیٚس أسۍ گٔمٕتۍ چھِ، پنٕنۍ سٲری ایفٲرٹ داوس لاگٕنۍ، مگر رسول اللہ صلی اللہ علیہ وسلم فرماوان، یتھ چھُنہٕ اللہ تعالیٰ ہس نِش وزنٕے۔ یتھ دُنیاہس چھُنہٕ وزنٕے۔ یتھ دُنیاہس پٮ۪ٹھ أسۍ سٲرٕے زندگی چھِ گواوان۔ گاہے جھگڑٕ، گاہے فساد، گاہے انتشار، گاہے سیاست، گاہے ظلم۔ مگر رۄب دپان، میٲنِس دربارس اندر چھنہٕ اتھ کٕہٕنۍ وُقعت۔ یی کوٚرُکھ بیان بیٚیِس حدیث مبارکس اندر۔ ترمذی کہِ حوالہٕ حدیث نمبر 2320۔ راوی چھُ سہل بن سعد رضی اللہ تعالیٰ عنہ۔ یہِ کران بیان، مےٚ بوٗز پانہٕ از زبانِ محمد رسول اللہ صلی اللہ علیہ وسلم۔ یِمو فرمو، لو كانت الدنيا تعدل عند الله جناح بعوضة۔ اگر اتھ دُنیا آسہِ ہا اللہ تعالیٰ ہس نِش مچھِ ہٕنٛدِس پرس تہِ برابر، اگر دُنیا آسہِ ہا مچھِ ہٕنٛدِس پرس تہِ وزنس برابر وزن تھاوان رۄبس نِش، ما سقى الكافر من شربة ماء۔ تیٚلہِ دیٖوٕ نہٕ دُنیاہس اندر مُنکرن، تیٚلہِ دی ہا نہٕ دُنیاہس اندر انکار کرن والٮ۪ن، تیٚلہِ دی ہا نہٕ دُنیاہس اندر سرکشی تہٕ بغاوت کرن والٮ۪ن اکھ تریشہِ دام تہِ ذاتِ پاکہِ حضرت اللہ۔ کیازِ دُنیا چھُیی نہٕ معیار اللہ تعالیٰ ہس۔ دُنیاہس اندر چھِ چاہے سُہ ایمان وول ٲسۍتن، چاہے سُہ کٲفر ٲسۍتن، یِمن چھِ سارنٕے ڈیٖل دِژمٕژ پروردگار۔ کیازِ زٕ صفت چھِ اللہ تعالیٰ، یِم زن قرآنِ مجیدن سورہ فاتحہ کہِ حوالہٕ کٔرۍ بیان۔ اکھ گوٚو الرحمن، بیٚیہِ گوٚو الرحیم۔ رحمان چھُ مبالغہ تھاوان رحیمس پٮ۪ٹھ۔ کیازِ رحمان چھُ دُنیاہس اندر رۄبِ کائنات۔ اوے وٕچھِو تُہۍ بعض اوقاتن تِم افراد تہِ دُنیٲیی طور آباد، یِمو نہٕ زانٛہہ ڈیکہٕ آسن ترٛوومُت در دربارِ حضرت اللہ۔ یہِ چھُ رۄبہٕ سٕنٛدِ طرفہٕ تِمن افرادن ڈیٖل، تاکہِ رۄب کرِ پنٕنۍ حجت برابر۔ رۄب کرِ یِمن لُکن یہِ دُنیٲیی وسعت عطا، مگر ٲخرتس اندر یِہنٛدِ خٲطرٕ اللہ تعالیٰ سٕنٛز رحمت جوشس اندر آسہِ۔ سۄ آسہِ فقط مومنیٖنن ہٕنٛدِ خٲطرٕ، سۄ آسہِ فقط مسلمانن ہٕنٛدِ خٲطرٕ، یِمو دُنیاہس اندر اللہ تعالیٰ سٕنٛدٮ۪ن احکاماتن مُطٲبق آسہِ پنٕنۍ زندگی گُزٲرمٕژ۔ یِمو دُنیا بٔزۍ آسن نہٕ گٔمٕتۍ، بلکہِ یِمن آسہِ زندگی اندر ہمیشہِ فکر روٗزمٕژ، مےٚ چھُ اکہِ نتہٕ اکہِ وقتہٕ کھڑا گژھُن در دربارِ حضرت اللہ، مےٚ چھُ رۄبس برونٛٹھ کنہِ جواب دیُن۔ أمۍ آسہِ دُنیا واریاہ محتٲطی سان گُزور۔ کیازِ؟ محشر کِس مٲدانس اندر ییٚمہِ ساتہٕ اولین و آخرینن کرِ کھڑا ذاتِ پاکِ حضرت اللہ، زٕے طبقہٕ آسن تتہِ۔ یا آسہِ مسلمانن ہُنٛد طبقہٕ، یِمن جنتس کرِ جاے ذاتِ پاکِ حضرت اللہ، نتہٕ آسن تِم بدنصیب، اللہ بچٲیِن یتھ جماعتس، یِمن بُتھِ کھکھڑِ نی پروردگار فرشتن حکم کٔرِتھ، یِم کٔرِکھ جہنم رسید۔ رۄب دپان، یِم آسن تِم لوٗکھ، یِمن پتہٕ تتہِ کرٛٮ۪کہٕ ژلن نیٖرِتھ، یِم تتہِ تمنا کرن، ہے، وۄنۍ ٲسۍ تِمن شوٹھن موتھٕے یی ہا تہٕ تی اوس بہتر۔ یِم کرن تمنا، ہے، بہٕ اوسُس میٚژِ سۭتۍ میٚژ گوٚمُت، بہٕ کیازِ تُلُس پروردگار؟ مےٚ کیازِ کوٚرُس کھڑا پروردگارن؟ رۄب کرن یی بیان سورہ انبیاء اندر، انا انذرناکم عذابا قریبا۔ أسۍ حض چھِ یِمن لُکن عنقریب یِنہٕ والہِ عذابس مُتعلق کھوژناوان یا رسول اللہ صلی اللہ علیہ وسلم۔ کھوژنٲیِن نا؟ قرآن مجید سوٗزُن گۄڈَے برونٛٹھٕے۔ سٲرٕے زندگی کِتھ کٔنۍ گُزٲرِو، یہِ کوٚر گۄڈَے مُتعین پروردگار۔ یہِ بوٗزِو تُہۍ، اَکہِ قٕسمہٕ سیلبس چھُو تۄہہِ برونٛٹھ کنہِ۔ اور یہِ تہِ چھُو اللہ تعالیٰ گۄڈَے ونان زِ پگاہ کیٛاہ سپدِ۔ ییٚلہِ بہٕ کھڑا کرتھ، ییٚتہِ نہٕ کانٛہہ کٲنٛسہِ یی بکار، ییٚتہِ نہٕ کانٛہہ یی بکار۔ ژےٚ دیٖنے وقتٕکۍ مولوی برٛم، دپنے قبرِ اندر آو فلٲنۍ صٲبُن دوٚب، تٔمِس آیہِ نکیٖر منکر سوال کرنہِ۔ ییٚلہِ تٔمِس پرٛژھُکھ، "من ربک؟" تٔمۍ دوٚپُکھ، "ہا ہا، مےٚ چھو نہٕ پتہٕے، البتہ بہٕ چھُس فلٲنۍ سُنٛد دوٚب۔" ژےٚ وَننے أسۍ رَٹو تَتہِ فلٲنۍ سُنٛد دامان۔ ژےٚ وَننے تَتہِ بہٕ چھُس فلٲنۍ سٕنٛدِس زیرِ سایَس تَل۔ یہِ چھُے برٛم۔ رۄب چھُے دَپان، یوم ینظر المرء ما قدمت یداہ۔ ییٚلہِ بہٕ سُہ دۄہ کھڑا کرے، ییٚلہِ اولین و آخرین گژھن میانہِ دربار کھڑا، امہِ پتہٕ ہاوے تہِ سورُے، یۄس ژےٚ پننیو اتھو آسٮ۪تھ کمٲے کٔرمٕژ، یہِ تراوے برونٛٹھ کُن۔ اقرأ کتابک، ول پڑ پنٕنۍ کتاب، ول پڑ۔ کیٛاہ چھُتھ کمومُت؟ 40 ؤری گٔیی زندگی گُزار، 50 ؤری گٔیی زندگی گُزار۔ مسلمانا، وُنہِ تہِ چھُکھ غٲفِل پروردگار سٕنٛدِس معرفتس نِش۔ ژٕ نا گوٚژھُکھ آز آسُن نیو ایئر مناونہِ پہلگامس۔ کوشُر جوان چھُ کھسان گُلمرگ، سۄنہٕ مرگ، پہلگام۔ افسوس۔ ہے، ژےٚ کۄسہٕ تعلیٖم ٲسٕے دِژمٕژ رسول اکرمن صلی اللہ علیہ وسلم؟ تہٕ ژٕ کیٛاہ چھُکھ کران؟ پتہٕ چھُکھ دپان، میٲنۍ حالت گٔژھ ٹھیٖک گژھٕنۍ۔ کتہِ گژھِ؟ کتہِ گژھِ؟ ونٛدٕ چھُ آز، کٔژِم چِلے کلان چھُ؟ لگ بگ چھُ 20ہِم چِلے کلان۔ زیٖنت چھِ ونٛدٕچ اگر شیٖن آسہِ، مگر پیوٚونٕے نہٕ۔ کیٛازِ؟ بما کسبت ایدی الناس۔ یہِ چھُ تۄہہِ پننٮ۪ن اتھن ہٕنٛز کمٲے۔ یہِ چھُو تُہۍ کران اللہ تعالیٰ سٕنٛدِس دربارس اندر بغاوت تہٕ سرکشی ہُنٛد کردار پیش۔ پہلگامس اندر نیو ایئر مناون والہِ فتنُک دروازٕ چھُ کھولان۔ یہِ چھُ تۄہہِ ماحول تیار کران کٔشیٖرِ اندر، ییٚتہِ پگاہ کورِ تہٕ لڑکہٕ آسن وُریٲنی ہٕنٛدِس حالتس اندر، ییٚتہِ شراب آسہِ پگاہ عام۔ یتھ پِرٕ وارِ کُس نار دیُتُن؟ رۄب چھُے دپان، یوم ینظر المرء ما قدمت یداہ۔ ہے، مےٚ نِش چھُے واپس یُن۔ وَلہ، بہٕ ہا ترٛاوَے چٲنۍ کِتاب پتہٕ برونٛٹھ کُن۔ ییٚلہِ کِتاب ترٛاوَے برونٛٹھ کُن، ویقول الکافر یا لیتنی کنت ترابا۔ پتہ کرٮ۪کھ حسرت۔ پتہٕ دپٮ۪کھ، وۄنۍ گوٚژھُس بہٕ میٚژِ سۭتۍ میٚژُے آسہٕ ہا گوٚمُت۔ تمنا کرٮ۪کھ موتُک۔ ہاے تتھ شوٹس ییٖتن وۄنۍ موتھٕے، تی اوسُم بہتر، از گژھٕ ہا نہٕ ییٚتٮ۪ن کھڑا۔ مگر موتس کیٛاہ آسہِ معاملہٕ؟ موتس آسہِ پننہِ دستِ مبارکہٕ سۭتۍ ذبح کوٚرمُت ذاتِ پاکہِ حضرت اللہ جل شانہ۔ بخاری کہِ حوالہٕ۔ ییٚلہِ جنتی جنتس گژھن، ییٚلہِ جہنمی جہنمس گژھن۔ حدیث مبارکس اندر چھُ آمُت، یؤتی بالموت کہیئۃ کبش۔ موت یی مینڈر سٕنٛدِس صوٗرتس اندر اننہٕ۔ کٲشِر پٲٹھۍ ونو أسۍ ژھاولہِ سٕنٛدِس صوٗرتس اندر۔ ژھاولہِ سٕنٛدِس صوٗرتس اندر یی اننہٕ۔ فینادی منادیا۔ راوی چھُ ابو سعید خدری کران بیان رضی اللہ تعالیٰ۔ دپان فرمو رسول اکرمن صلی اللہ علیہ وسلم، فینادی منادیا، اکھ منادی دی ناد، یا اہل الجنہ، اے جنتس اندر پنٕنۍ وٕنکیٚس لمحات لبن والیو۔ فیشرئبون وینظرون۔ یِم سٲری جنتی تُلن پنٕنۍ گردن تھوٚد اور نظر تُلن ہیوٚر کُن۔ فیقول ہل تعرفون ہذا؟ یِمن یی پرٛژھنہٕ، ہے، تۄہہِ چھا ییٚمۍ سُنٛد تعارُف؟ یِم سٲری کرن اقرار۔ فیقول نعم ہذا الموت۔ یِم جنتی دپن، اہن حظ، أسۍ چھِ زانان، یِم دِین آواز اَسہِ جواب، أسۍ چھِ زانان، یہِ حظ چھُ موت۔ وکلہم قد رآہ۔ ییٚلہِ کہِ زن یِم سٲری آسن امہِ موت کہِ معاملہٕ اندر گُزریمٕتۍ۔ امہِ پتہٕ، یا اہل النار، اے جہنمس اندر پنٕنۍ پان لبن والیو۔ فیشرئبون وینظرون، یِم تہِ تُلن پنٕنۍ گردن تھوٚد، یِم تہِ ترٛاین نظرا۔ فیقول ہل تعرفون ہذا؟ اے جہنمیو، ؤنِو، تُہۍ چھِوا ییٚمِس زانان؟ تۄہہِ چھا ییٚمۍ سُنٛد تعارُف؟ یِم تہِ لگن وننہِ، فیقولون نعم ہذا الموت وکلہم قد رآہ۔ جہنمی تہِ دپن، اہن حض، أسۍ چھِ زانان، یہِ چھُ موت، ییٚمہِ موتہٕ منٛز أسۍ سٲری چھِ گُزریمٕتۍ۔ مگر امہِ پتہٕ کوٚر بیان رسول اللہ صلی اللہ علیہ وسلمو، جنتس تہٕ جہنمس درمیان یی یہِ موت ذبح کرنہٕ۔ ثم یقول یا اہل الجنة خلود فلا موت، ویا اہل النار خلود فلا موت۔ اے جنتس اندر لمحات بسر کرن والیو، اے جہنمس اندر پنُن پان لبن والیو، یہِ اوس موت، یہِ کوٚر مےٚ ذبح، وۄنۍ یی نہٕ موت کٲنٛسہِ۔ وۄنۍ یُس یتھ حالتس اندر چھُ، سُہ روزِ ہمیشہِ تٔتھۍ حالتس اندر۔ وۄنۍ یُس جنتس اندر، سُہ جنتس۔ وۄنۍ یُس جہنمس اندر۔ اوے چھِ فکر کرٕنۍ یتھ مدتس اندر۔ ہے، مےٚ حض چھُ یہِ دُنیا ترٛاوُن۔ کۭژاہ زندگی گُزارکھ؟ 30 ؤری، 40 ؤری، 50 ؤری، 100 ؤری۔ امہِ علاوٕ ما ہیٚککھ؟ پتہٕ چھُ گۄبن پننٮ۪ن وٲرثن تہِ۔ پتہٕ چھُے پنُن اولاد تہِ ونان، یہِ حض گوٚمُت وۄنۍ تھوڑا یُتھُے، أمِس نہٕ یاداشی روزان۔ پتہٕ چھُے اولادن تہِ گۄبن، ییٚلہِ نِندٕر چھے ژلان۔ ٲخٕر چھُے مرُن۔ حالانکہ ییٚمہِ اُمتہٕ خٲطرٕ اوس بیان کوٚرمُت رسول اکرمن صلی اللہ علیہ وسلم، ہے، میٲنِس اُمتس چھےٚ وٲنٛس 60 پٮ۪ٹھ 70 ؤری تام۔ وَأَقَلُّهُمْ مَنْ يَجُوزُ ذَلِكَ، الا ماشاء اللہ، اگر امہِ برونٛٹھ کانٛہہ درٛاو۔ آز اگر تُہۍ مجموعی طور حالت وٕچھِو، 55، 40، 55، 50، یی چھِ گُزران وٕنکیٚس۔ ییٚتہِ چھُ 15 وُہرِس، 18 وُہرِس، 20 وُہرِس بچس تہِ ہارٹ اٹیک وۄنۍ یِوان، یُس نہٕ پٔتمٮ۪ن ایامن اندر 60 وُہرِس تہِ ٲسۍ وٕچھنٕے۔ یہِ کیٛاہ چھُ مسلہٕ؟ اتھ پٮ۪ٹھ چھُ غور کرُن۔ ظهر الفساد في البر والبحر بما كسبت أيدي الناس۔ اچانک گژھِ نہٕ موت۔ چھِ پیشن گویی کٔرمٕژ رسول اکرمن صلی اللہ علیہ وسلم۔ زمین ییٖوٕ پھٹِتھ، مگر سبب آسہِ انسانن ہٕنٛز، یۄس زن زمینس اندر یُس یِمو اللہ تعالیٰ سٕنٛدٮ۪ن احکاماتن خلاف آسہِ پنُن پان پیش کوٚرمُت۔ اوے فرماوان سورہ احقاف کہِ حوالہٕ ذاتِ پاکہِ حضرت اللہ، ہے، تُہۍ ہا نیٖرِو دُنیا اندر، مگر ٲخرتس اندر کٔرِو پتہٕ محسوٗس۔ کیٛاہ کٔرِو محسوٗس؟ تۄہہِ باسِوٕ دُنیہٕچ زندگی یِژٕے، کیٛازِ تتہِ آسہِ نا حسرت۔ تتہِ آسہِ حسرتٕے یوت تِمن انسانن ہٕنٛدِ خٲطرٕ یِمو دُنیاہس اندر سرکشی آسہِ کٔرمٕژ۔ اوے یُس مےٚ حدیث مبارک پوٚر تۄہہِ برونٛٹھ کُن، امہِ حدیثُک راوی چھُ عبداللہ بن عمر رضی اللہ تعالیٰ عنہ۔ یہِ چھُ بیان کران، بہٕ اوسُس اکہِ دۄہ گرِ مکانٕچ دۄس شیران۔ دۄس شیران شیران اوٚن تشریف اشرف محمد رسول اللہ صلی اللہ علیہ وسلم۔ امہِ پتہٕ تُلُکھ پنُن دستِ مبارک، یہِ تھووُکھ میٲنِس پھیکِس پٮ۪ٹھ۔ مےٚ کُن گٔے مُخٲطِب میانہِ دِلُک قرار، محمد رسول اللہ، پننٮ۪ن صحابن تربیت کر۔ كن في الدنيا كأنك غريب أو عابر السبيل۔ اے عبداللہ گوٚبریا، دُنیاہس اندر گُزٲرۍ زِ پنٕنۍ زندگی تِتھ کٔنۍ زن تہِ آسکھ اجنبی یا زن تہِ آسکھ مسافر۔ یہِ چھُس بہٕ اکثر بعض اوقاتن پٮ۪وان کُنہِ مجلس، تعزیتی مجلس منٛز کھڑا گژھُن، یہِ چھُس بہٕ اکثر یہِ حدیث پران۔ كن في الدنيا كأنك غريب أو عابر السبيل۔ دُنیٲیی طور ٲس یہِ کٲفی یہِ نصیحت۔ عبداللہ گوٚبریا رضی اللہ تعالیٰ، دُنیاہس اندر گُزٲرۍ زِ تِتھ کٔنۍ زندگی زن گژھِ ییٚتہِ اجنبی آسُن۔ نتہٕ گُزٲرۍ زِ مسافر سٕنٛدِ حالتس اندر۔ کیازِ اجنبی تہٕ مسافر چھُنہٕ وۄپر جایہِ زٕہٕنۍ تہِ پنُن پرماننٹ ٹھِکانہٕ بناوان۔ اگر أسۍ پننِس اصطلاحس منٛز نِمو، أسۍ چھِ دہلی گژھان یا کُنہِ جایہِ گژھان، دۄن دۄہن، ژۄن دۄہن ہٕنٛدِ خٲطرٕ چھِ گژھان، زٕہٕنۍ گژھِ نہٕ ژورن دۄہن ہٕنٛدِ خٲطرٕ کانٛہہ انسان تیار یُس دپہِ بہٕ بناوٕ یِمنٕے ژورن دۄہن منٛز مکان۔ پتہٕ بس تہِ ییٚتی، پتہٕ لس تہِ ییٚتی۔ یِتھے کٔنۍ چھِ دُنیہٕچ مثال کٔرمٕژ بیان رسول اکرمن۔ یِم دُنیاہس اندر مزٕ گژھٮ۪کھ امہِ انداز، کیازِ یہِ چھُ دُنیا ختم گژھن وول۔ أمۍ چھُنہٕ وفا کوٚرمُت کٲنٛسہِ۔ ییٚتہِ نیٖرِتھ چھُ اصلی معاملہٕ کھڑا گژھان۔ اوے اوس عبداللہ بن عمر رضی اللہ تعالیٰ عنہ پتہٕ پننٮ۪ن یارن کران نصیحت۔ دپان اوسُکھ، "اذا امسیت فلا تنتظر الصباح۔" ییٚلہِ شام آسہِ وۄنۍ اللہ تعالیٰ عطا کران، صبحس تام ٲسۍزیو نہٕ انتظار کران۔ أسۍ چھِنہ اکثر ییٚلہِ کٲشِرۍ آسو، وۄنۍ اگر کٲنٛسہِ کرو نصیحت وصیحت، وَلہٕ حظ نٮ۪ماز، دپان پگہٕے پٮ۪ٹھ پرو۔ ہتا ژےٚ کتہِ چھے راے ژٕ گژھکھ صُبحن تام زِندٕ؟ ژےٚ نے پَیی چھے دوٚیمِس قدمس کیٛاہ سپدِ۔ ژےٚ قرآنِ مجیدن اوسُے کوٚرمُت سورہ لقمان کہِ حوالہٕ بیان، "وما تدری نفس ماذا تکسب غدا۔" دُنیاہس اندر چھُنہٕ کٕہٕنۍ زانان پگاہ کیٛاہ گژھِ۔ "وما تدری نفس بأی ارض تموت۔" نہ چھِ کٲنٛسہِ یہِ پتہ مےٚ کتٮ۪ن سپدِ موت واقع۔ کٲنٛسی چھَنہٕ پتہ۔ امہِ پتہٕ تہِ چھُکھ ژٕ پلان کران ہُتہِ، یِتہِ، یِتہِ۔ ٹھیٖک چھُ، مُسلمان گژھِ آباد آسُن۔ مُسلمان سٕنٛدِ خٲطرٕ چھُ اللہ تعالیٰ ہن یہِ دُنیا أمِس ترٛوومُت یَلہٕ، بلکہِ شرف مقام چھُن مُسلمانس کوٚرمُت عطا۔ حکوٗمت تہِ دی أمِس، مگر شرف چھُ تَمہِ خٲطرٕ۔ وَإِن كُنتُم مُؤْمِنِينَ، مگر شرط چھُ اَمہِ خٲطرٕ مومِن آسُن۔ اَمہِ خٲطرٕ چھُ اللہ تعالیٰ سُنٛد احکاماتن پٮ۪ٹھ پاسدٲری کرٕنۍ، تیٚلہِ کری اللہ تعالیٰ سُہ شرف مقام عطا۔ نتہٕ اگر دُنیٲیی طور وٕچھکھ، دُنیاہس کوتاہ درجہٕ اوس دیُتمُت رسول اکرمن صلی اللہ علیہ وسلم۔ حدیث چھُ دۄن کتابن اندر آمُت۔ ترمذی کہِ حوالہٕ تہِ چھُ آمُت۔ یتھ رٲوی چھُ عبداللہ بن مسعود رضی اللہ تعالیٰ عنہ۔ اور بخاری کہِ حوالہٕ تہِ چھُ آمُت، ییٚمیُک راوی چھُ عمر بن خطاب رضی اللہ تعالیٰ عنہ۔ بخاری کر بہٕ بیان۔ حضرت عمر رضی اللہ تعالیٰ عنہ چھُ بیان کران، ییٚلہِ رسول اکرمن صلی اللہ علیہ وسلم پننٮ۪ن گھر واجنٮ۪ن نِش ایلا کوٚر۔ ایلا چھِ عربی ٹرمینالوجی منٛز ونان، ییٚمۍ کھیوٚو قسم، وۄنۍ گژھٕ نہٕ بہٕ ییٖتِس مُدتس تام پننٮ۪ن گرٕکِس بٲژس نزدیٖک۔ اتھ چھِ عربیس منٛز ونان ایلا۔ ییٚتٮ۪ن چھِ میانہِ کھۄتہٕ زیادٕ زانن وٲلۍ، نظر چھِ مےٚ تِمن پٮ۪ٹھ، اگرچہِ بہٕ چھُس نہٕ عربی تیوٗت زانان کینٛہہ۔ ییٚلہِ قسم کھیوٚو رسول اکرمن صلی اللہ علیہ وسلم، امہِ پتہٕ رٔٹٕکھ الگ جاے تھزرس مقامس پٮ۪ٹھ اکھ کمرہ۔ فاروق اعظم رضی اللہ تعالیٰ عنہ چھُ بیان کران، دپان، بہٕ آوُس اکہِ دۄہ خدمتس اندر، مےٚ آو اجازت دِنہٕ، بہٕ ژاوُس در خدمت محمد رسول اللہ صلی اللہ علیہ۔ امہِ پتہٕ وٕچھ مےٚ تشریف اشرف تھٲیِتھ، ہنا اوس آرام ترٛوومُت محمد رسول اللہ صلی اللہ علیہ وسلم أکِس چارپایہِ پٮ۪ٹھ، أکِس چٹایہِ پٮ۪ٹھ اوسُکھ پنُن پان ترٛوومُت آرامس اندر۔ وٕچھ مےٚ محمد رسول اللہ۔ چھُ عمر بن خطاب رضی اللہ تعالیٰ عنہ بیان۔ ییٚلہِ یِمو بہٕ وٕچھُس، یِم ؤتھۍ تھوٚد ہنا، مگر مےٚ لٔبۍ فرأيت آثار الحصير في جنبه۔ یِہنٛدٮ۪ن شانَے مُبارکن پٮ۪ٹھ وٕچھ مےٚ چٹایہِ ہٕنٛدۍ نِشان تٔرمٕتۍ، یتھ چٹایہِ پٮ۪ٹھ آرام اوس کوٚرمُت رسول اللہ صلی اللہ علیہ وسلمن۔ فاروق اعظم رضی اللہ تعالیٰ عنہ بیان کران، ییٚلہِ مےٚ نِشان وٕچھ شانَے مُبارکن پٮ۪ٹھ، مےٚ آو واریاہ زیادٕ اوٚش تہٕ بہٕ لوٚگُس ودنہِ، مگر مےٚ کُن گٔے مُخٲطِب محمد رسول اللہ۔ اے فاروق رضی اللہ تعالیٰ، ما یبکیک، وَن سا کٔمۍ چیٖزن ودنو؟ کٔمۍ چیٖزن کوٚرُکھ مجبوٗر اوٚش ترٛاونہٕ خٲطرٕ؟ فاروق اعظم رضی اللہ تعالیٰ عنہ لوٚگ جواب وننہِ۔ دوٚپُن، بہٕ لوٚگُس وننہِ، یا رسول اللہ صلی اللہ علیہ وسلم، ان کسریٰ و قیصر فیما ہما فیہ۔ کسریٰ تہٕ قیصر چھُنہٕ حض یا رسول اللہ؟ یِم حض بادشاہ چھِ، اکھ اوس روم، بیٛاکھ اوس ایران۔ یہِ چھِ بادشاہن تتہِ ٲسمٕتی ونان کسریٰ، تہٕ یہِ چھُنہٕ پٔٹِکیوٗلر کٕہٕنۍ بادشاہ، بلکہِ تمام بادشاہن چھِ تتہِ امی چیٖز سۭتۍ ٲسمٕتۍ بُلاوان، یُس وقتس تختس پٮ۪ٹھ آسہِ۔ نہ حض، تِمن ہے یوٗت آرام، تِمن ہے نوکر چاکر۔ وانت رسول اللہ صلی اللہ علیہ وسلم، ییٚلہِ کہِ زن تُہۍ چھِو اللہ تعالیٰ سٕنٛدۍ پیغمبر حقس پٮ۪ٹھ، تُہۍ چھِو نہ حض رۄبن بحیثیت رسول سوٗزمٕتۍ، تیٚلہِ کیٛازِ یوٗت تُہۍ کران؟ یورٕ فرمووُس جواب، اے عمر رضی اللہ تعالیٰ، اما ترضیٰ ان تکون لہم الدنیا ولنا الآخرۃ؟ ژٕ چھُکھ پسند کران زِ تِہنٛدِ خٲطرٕ چھُ اللہ تعالیٰ ہن دُنیا کوٚرمُت عطا اور سانہِ خٲطرٕ ٲخرت۔ اسہِ چھُنہٕ یتھ دُنیاہس سۭتۍ کٕہٕنۍ تہِ مۄہ، الا یہِ زندگی کۭژاہ آسہِ اللہ تعالیٰ ہن کٔرمٕژ عطا، یہِ گُزارو تہٕ أسۍ نیرو بیٚیہِ واپس پننِس سفرس کُن۔ کیازِ پانٛژو دورو اندرٕ چھُ انسان گُزران۔ انسان سُنٛد یُس وجوٗد چھُ، یہِ چھُ پانٛژن دورن پٮ۪ٹھ گُزریو۔ گۄڈٕنیُک دور اوس أمۍ سُنٛد عالمِ ارواح، ییٚتہِ اللہ تعالیٰ ہن چھُ تمام انسانن روحن ہیوٚتمُت یہِ وعدٕ، الست بربکم، یتھ ساروٕے چھُ دیُتمُت تمہِ ساتہٕ اقرارس اندر جواب، قالوا بلیٰ۔ امہِ پتہٕ چھُ دوٚیِم دور آسان انسان سُنٛد، ییٚلہِ ماجہِ ہٕنٛدِس رحمس اندر چھُ یِوان ہم۔ چھُ دوٚیِم دور أمِس۔ ترٛیٚیِم دور یُس أمِس دُنیٲیی زندگی چھِ عطا یِوان کرنہٕ۔ ژوٗرِم چھُ أمۍ سُنٛد دور برزخی۔ اور پوٗنٛژِم دور واتنایس بیٚیہِ توٚتُے پروردگار، یتھ زندگی پتہٕ ابداً ابدا۔ ییٚتہِ نہٕ پتہٕ أمِس دُبارٕ یہِ سایکل چھُ کرُن، ییٚتہِ نہٕ أمِس دُبارٕ موتس سۭتۍ مُلاقات چھُ کرُن، بیٚیہِ واتنایس کل شیء یرجع الی اصلہ۔ بیٚیہِ واتنایس توٗرۍ پروردگار۔ تتی کرٮ۪س پتہٕ کھڑا۔ اور یِہے فکر چھُس بہٕ دپان، یۄس زن وٕنکیٚس اکثریت چھِ یِوان مُسلمانن اندر تہِ لبنہٕ، یِمن نہٕ وٕنکیٚس تہِ یِہنٛدِ وۄتھنہٕ بیہنہٕ تہٕ امہِ کردار سۭتۍ چھُ بعض اوقاتن یہِ تہِ نُمایاں گژھان، یِمن تہِ چھُنہٕ باقین ہٕنٛدۍ پٲٹھۍ وۄنۍ ایٖمانٕے زِ اسہِ ما تُلہِ اللہ تعالیٰ بیٚیہِ کھڑا۔ فکرِ ٲخرت آسٕنۍ چھِ امہِ چیٖزٕچ ضمانت زِ مُسلمانس زِ یہِ ہیٚکہِ تیٚلہِ استقامتس پٮ۪ٹھ بِہِتھ۔ اگر نہٕ أمِس یہِ فکر ٲس، کیازِ پننِس حدیث مبارکس اندر فرمو محمد رسول اللہ، اکثر ذکر ہاذم اللذۃ یعنی الموت، اکثر ذکر للموت واحسنہم لما بعدہ استعدادا۔ حدیث مبارک۔ اے کثرت سان ٲسۍزیو پنُن موت کران یاد، یُس زن تمام لذتن کروٕ چھلہٕ چھانگ، یُس بٲژس کرِ بٲژس نِش جُدا، یُس مٲلِس کرِ گوٚبرس نِش جُدا۔ یتھ مالس پٮ۪ٹھ ژےٚ اختیار یوٗت چھُے دیُتمُت ربن، امہِ نِش چھلنایی اتھٕ۔ وۄنۍ آسی أچھ وٹنے، چون مال تہِ یی نہٕ بکار، چٲنۍ پراپرٹی تہٕ چٲنۍ جٲگیردٲری لگی نہٕ کُنی۔ ییٚلہِ ملک الموت کری دروازس پٮ۪ٹھ دستک، ول سا ہے امانت وٲلِس کر حوالہٕ۔ ول سا وقت ووت۔ امہِ برونٛٹھ زِ انسان سپدِ اتھ سۭتۍ ملاقات، امہِ برونٛٹھ چھُ پایس پیوٚن، امہِ برونٛٹھ چھُ حٮ۪س کرُن، امہِ برونٛٹھ چھُ پانس محاسب کرُن۔ ہے پانا، 40 ؤری ہا گُزٲرۍ، 50 ؤری ہا گُزٲرۍ، وۄنۍ کٔژ آسی بیٚیہِ زندگی؟ 20 ؤری، 30 ؤری، اگر دِژٕے اللہ تعالیٰ۔ اگر نہٕ ہیٚکِو کامیاب گٔژھِتھ، تیٚلہِ تھٲیزِ یاد، دوٚیِم موقعہٕ آسی نہٕ پتہٕ۔ دوٚیِم موقعہٕ دِیی نہٕ پروردگار۔ ژٕ دپہاکھ، ہے، وۄنۍ گوٚژھ بہٕ واپس گژھُن۔ ہے رۄبا، وۄنۍ دِتم اکُے موقعہٕ، وۄنۍ کرہا نہٕ سرکشی، وۄنۍ گژھہا نہٕ بغاوتس اندر۔ مگر رۄب دپی، مہلت ختم۔ یہِ ہٮ۪تھ چھُتھ آمُت، تٔتھۍ دِمے یورٕ۔ کیٛاہ آسی ژےٚ، جزا پھلیا کِنہٕ سزا پھلیا؟ وآخر دعوانا الحمد للہ۔